السلام علیکم ورحمۃ اللہ۔ Welcome back in the new chapter, lines and angles. ہمارا جو نیا چیپٹر ہے، وہ ہے لائنز اینڈ اینگلز۔ لائنز اور اینگلز کے بارے میں آپ نے کلاس 6 میں پڑھا ہوگا۔ وہاں پر ہم نے پڑھا ہے لائن کیا ہوتی ہے، اینگلز کیا ہوتے ہیں۔ تو تھوڑا بہت ہم اس کا ریکیپ یہاں پر لیں گے۔ تھوڑا بہت پیٛاونو یاد أسۍ پٔتِم ہن کہِ لائن سیگمنٹ، لائن یا رے کتھ چھِ أسۍ وَنان۔ لائن یُس آسان چھِ، لائن چھِ آسان سُہ اکھ فگر یَتھ زَن آسان چھُنہٕ اکھ سٹریٹ لائن، سٹریٹ فگر اکھ، یَتھ نہٕ کُنے سایڈٕ آسہِ اینڈ، یَتھ نہٕ اینڈ آسہِ کِہیٖنۍ، یۄس نہٕ کُنہِ جایہِ رُکہِ، تَتھ چھِ وَنان لائن۔ سپوز ڈایگرامس چھِ وٕچھان تُہۍ، گۄڈٕنِچ، دوٚیِم ڈایگرام، یُس دوٚیِم ڈایگرام چھُ، اَتھ چھُ ہورٕ تہِ ایرو، یورٕ تہِ ایرو۔ یہِ ایرو مطلب گوٚو، یہِ چھُنہٕ کُنہِ جایہِ رُکان، اَتھ چھُنہٕ اینڈ کُنے جایہِ۔ اَتھ وَنو أسۍ لائن۔ یہِ AB چھِ اَتہِ لائن۔ بیٛاکھ لائن سیگمنٹ۔ لائن سیگمنٹ گٔے سۄ لائن یَتھ زَن آسَن زٕ اینڈ، یَتھ زٕ اینڈ آسَن۔ سپوز یہاں پر ہے PQ، یُس یہِ PQ line چھِ، یہِ چھِ لائن سیگمنٹ۔ تِکیٛازِ اَتھ چھِ اینڈ زٕ، اَکہِ اَندٕ P، بیٚیہِ اَندٕ Q۔ اَتھ وَنو لائن سیگمنٹ۔ تہٕ یَتھ وَنو، یُس زَن دوٚیِم ڈایگرام چھُ گوٚبُر، اَتھ وَنو أسۍ لائن، تِکیٛازِ یہِ چھُ اینڈ لیس۔ اس کا جو اینڈ ہے، وہ اس کا اینڈ نہیں ہے۔ ترٛیٚیِم اکھ اہم فگر یُس پران چھِ أسۍ، تَتھ چھِ أسۍ وَنان رے۔ تہٕ رے کَتھ چھِ أسۍ وَنان؟ رے گٔے سۄ لائن یۄس زَن اکھ اینڈ پوینٹ آسہِ، یُس زَن آسہِ اکھ اینڈ پوینٹ، یَتھ وَنان چھِ سٹارٹنگ پوینٹ۔ یُس زَن یہِ OP چھِ ڈایگرام، OP چھِ رے، تِکیٛازِ اَتھ چھُ سٹارٹنگ پوینٹ، یہِ چھُ O پٮ۪ٹھ گژھان شروٗع تہٕ یَپٲرۍ چھُ یہِ کران پروسیٖڈ۔ اَتھ چھُ یورٕ ایرو گوٚو، تَمیُک مطلب گوٚو اَتھ چھُ یورٕ اینڈ کُنے جایہِ، یورٕ چھُس اینڈ O۔ یہِ OP زَن چھِ، اَتھ وَنو أسۍ رے۔ ٹھیٖک چھا؟ تۄہہِ چھُو پوٚرمُت یہِ کلاس 6 منٛز تہِ۔ أتھۍ بارَس منٛز چھِ تُہۍ وٕچھان اینگل۔ اینگل چھِ وٕچھان گوٚو، اینگل چھِ واریاہ قٕسم آسان۔ ایکیوٗٹ اینگل چھِ پٔرمٕژ، اوبٹیوٗس اینگل، رائٹ اینگل۔ ایکیوٗٹ اینگل گٔے سۄ اینگل یۄس زَن 90 بۄن آسہِ، 90 بۄن یُس اینگل آسہِ، 30، 40، 50، 60، 80، 85، یِمن چھِ وَنان ایکیوٗٹ اینگلز۔ بیٛاکھ گٔے اوبٹیوٗس۔ اوبٹیوٗس گٔے سۄ اینگل یۄس زَن آسہِ 90 ہیوٚر، 90 ہیوٚر یُس اینگل آسہِ، 180 بۄن، سۄ گٔے اوبٹیوٗس اینگل۔ بیٛاکھ گٔے رائٹ اینگل۔ رائٹ اینگل گٔے یۄس زَن 90 آسہِ، 90 ڈگری اینگل یۄس آسان چھِ، تَتھ چھِ وَنان رائٹ اینگل۔ وۄنۍ چھِ اَتھ منٛز اَکھ اہم کَتھ یاد تھاوٕنۍ، کمپلِمنٹری اینگل کم گٔے؟ کمپلِمنٹری اینگل کَتھ چھِ أسۍ وَنان؟ ییٚلہِ دۄن اینگلَن ہُنٛد سم آسہِ 90 degree, when the sum of the measures of two angles is 90 degree, the angles are called complementary angles. تہٕ یِمَن اینگلَن چھِ أسۍ وَنان تَمہِ ساتہٕ کمپلِمنٹری اینگلز۔ تِم اینگلہٕ یِہُنٛد سم آسہِ 90 ڈگری۔ یہِ چھِ تۄہہِ ڈایگرام زٕ، فرسٹ اینڈ سیکنڈ۔ یُس زَن گۄڈٕنیُک ڈایگرام گوٚبُر چھُ، اَتھ منٛز چھُ اینگل تہِ وٕچھان، اینگل دۄن، گۄڈٕ چھُ تھاوُن یاد اینگل کیٛاہ گٔے۔ سُہ پوینٹ ییٚتٮ۪تھ زٕ لاینہٕ پانہٕ ؤنۍ چھِ کران جویِن، تَتہِ چھِ بَنان اینگل۔ یَتھ منٛز چھُ وٕچھان ڈایگرامَس، زٕ لاینہٕ چھِ کران پانہٕ ؤنۍ أکِس پوینٹَس پٮ۪ٹھ سَمکھان، اَتہِ چھِ بَنان اینگل۔ یہِ اینگل چھُ 30 ڈگری۔ یُس بیٛاکھ ڈایگرام چھُ، اَتھ منٛز چھُ اینگل 60 ڈگری، 60 ڈگری۔ یِمَن دۄن أسۍ ایڈ کَرو، یِم یَتھ تہٕ یَتھ، یِہُنٛد سم چھُ بَنان 30 پلس 60، 30 پلس 60، یہِ چھُ برابر یِوان اَسہِ 90 ڈگری۔ گوٚو، تَمہِ مطلب گوٚو، یِم چھِ کمپلِمنٹری اینگلز۔ چھا ٹھیٖک؟ Are these two angles complementary? اَتھ لیکھو yes, yes, these angles are complementary. تِکیٛازِ یِہُنٛد سم چھُ 90 ڈگری۔ اَمہِ پَتہٕ نِمو أسۍ بیٛاکھ ڈایگرام، یہِ بیٚیہِ زٕ پِیر، تھٲرڈ اینڈ فورتھ۔ یہِ چھِ اینگل، یہِ چھِ 35، بیٛاکھ اینگل چھُ 65۔ دَپان، are these two angles complementary? کیٛاہ یِم اینگلہٕ زٕ چھا کمپلِمنٹری؟ کمپلِمنٹری گوٚو، یِہُنٛد سم چھا 90 ڈگری؟ اگر أسۍ یِہُنٛد سم وٕچھو، أسۍ نِمو 35 پلس کَرہوس 65، سُہ کوٗتاہ بَنہِ؟ سُہ بَنہِ اَسہِ is equal to یہِ سُہ گوٚبُر، سُہ یی 100۔ اَسہِ نِش چھِ برابر کوٗتاہ؟ 100۔ گوٚو، تَمہِ مطلب گوٚو، یِم زٕ اینگل چھِنہٕ کمپلِمنٹری اینگلہٕ کینٛہہ۔ اس لیے تھٲیِو یاد تُہۍ، کمپلمنٹری اینگل گٔے تِم اینگلہٕ، زٕ اینگلہٕ یِہُنٛد سم آسہِ 90 ڈگری۔ اَمہِ پتہٕ یَتھ منٛز چھُ وَنُن تۄہہِ کم پیئر چھِ کمپلمنٹری، کۄس کۄس جوٗڑ چھِ کمپلمنٹری۔ اگر أسۍ گۄڈٕنیُک نِمو، گۄڈٕنیُک ڈایگرام، اَتھ منٛز چھِ زٕ اینگلہٕ، 70، بیٛاکھ چھِ 20۔ 70 پلس 20 کوٗتاہ گوٚو؟ 70 پلس 20 گوٚو 90۔ گوٚو تَمہِ مطلب گوٚو یِم زٕ اینگل چھِ کمپلمنٹری۔ نِیِو دوٚیِم ڈایگرام۔ یۄس دوٚیِم ڈایگرام چھُ، اَتھ منٛز چھِ اینگلہٕ زٕ، اَکھ چھُ 75، بیٛاکھ چھُ 25۔ یِمن زٕ کرو ایڈ أسۍ۔ یِہُنٛد ایڈ کیٛاہ بَنہِ؟ یِہُنٛد ایڈ بَنہِ اَسہِ 100۔ گوٚو، اس لیے وَنو أسۍ، یِم زٕ اینگل چھِنہٕ کمپلمنٹری کینٛہہ۔ یِم زٕ چھِنہٕ کمپلمنٹری۔ یہ دو اینگل جو ہے، یہ کمپلمنٹری نہیں ہے، ٹھیک ہے۔ یِم زٕ اینگل چھِنہٕ کمپلمنٹری کینٛہہ، ٹھیٖک۔ تو یہ دو کمپلمنٹری ہے، یہ دو کمپلمنٹری نہیں ہے۔ اَمہِ پتہٕ نِمو أسۍ ترٛیٚیِم ڈایگرام، 48 ڈگری تہٕ 52 ڈگری۔ یِمن کرو ایڈ أسۍ۔ 8 تہٕ 2 گٔے 10، 5 2 گٔے 9۔ یہِ تہِ علاوٕ اَسہِ۔ یہِ یی نہٕ اَسہِ 90 کینٛہہ، یہِ 90 ہیوٚر۔ یہِ 100، تو یہ بھی کمپلمنٹری نہیں ہے۔ اَمہِ پتہٕ نِمو أسۍ ژوٗرِم کیس، 55 تہٕ 35 اینگل، یِمن ہُنٛد سم کوٗتاہ نیرِ اَسہِ؟ 90 ڈگری۔ اس لیے وَنو أسۍ، یِم چھِ کمپلمنٹری۔ گوٚو، اَکھ چھُ یہِ گۄڈٕنِچ کمپلمنٹری، بیٚیہِ چھُ دوٚیِم، بیٚیہِ چھُ لاسٹ فگر، یِم چھِ کمپلمنٹری۔ تہٕ ہُم زٕ چھِ کمپلمنٹری کِہیٖنۍ۔ تہٕ تۄہہِ آو سمجھ کمپلمنٹری کیٛاہ گوٚو؟ کمپلمنٹری اینگل گٔے، یِہُنٛد سم آسہِ 90 ڈگری۔ اَمہِ پتہٕ چھُ تۄہہِ کوسچن اکھ، what is the measure of the complementary of each of the following angles؟ دَپان تُہۍ ؤنِو سا یَتھ کیٛاہ آسہِ کمپلمنٹری اینگل؟ اگر اینگل اکھ چھُ 45 ڈگری، 45 ڈگری کیٛاہ بَنہِ کمپلمنٹری اینگل؟ یعنی 45س کیٛاہ کَرو ایڈ أسۍ؟ یہِ بَنہِ 90۔ 45س کَرو أسۍ ایڈ بیٚیہِ 45۔ 45 تہٕ 45 گوٚو 90 ڈگری۔ گوٚو تَمہِ مطلب گوٚو 45س بَنہِ کمپلمنٹری اینگل 45۔ پَتہٕ چھُ دوٚیِم کیس، 65۔ 65س کیٛاہ بَنہِ کمپلمنٹری اینگل؟ اَتھ کیٛاہ کَرو أسۍ ایڈ تاکہِ یہِ بَنہِ 90؟ اَتھ کَرو أسۍ ایڈ 25۔ یُس 25 یَتھ ایڈ کَرو، پلس کَرو أسۍ 25، یہِ بَنہِ کُل بَنہِ 90۔ یَتھ کَرو ایڈ گۄڈٕنِکِس 45 پلس 45، یہِ بَنہِ 90۔ یِتھَے کٔنۍ چھُ اَسہِ 41، اَتھ کیٛاہ کَرو ایڈ، یہِ بَنہِ کمپلمنٹری۔ تُہۍ یہِ پانَے سَمجھ، یا 45س کیٛاہ کَرو ایڈ أسۍ، یہِ بَنہِ کمپلمنٹری، اینڈ سو آن۔ تہٕ لہذا وَنو أسۍ، کمپلمنٹری اینگل گٔے تِمہٕ، یِہُنٛد سم آسہِ 90 ڈگری۔ ٹھیک۔ یہاں پر ایک اور کوسچن ہے، the difference in the measure of two complementary angles۔ دَپان کمپلمنٹری اینگل زٕ چھِ، تِمن ہُنٛد سم چھُ 90 ڈگری۔ اینگل زٕ چھِ، یِہُنٛد سم چھُ 90 ڈگری۔ مگر ییٚلہِ یِمن پانہٕ ؤنۍ أسۍ کران چھِ ماینس ڈِفرنس، یِمن چھِ پانہٕ ؤنۍ ڈِفرنس 12 ڈگری۔ 12 ڈگری چھِ یِمن پانہٕ ؤنۍ ڈِفرنس، فرق۔ تیٚلہِ کۄس کۄس اینگل آسہِ سۄ؟ تیٚلہِ تِم اینگلہٕ کیٛاہ آسان؟ اگر تِمن ڈِفرنس کرو پانہٕ ؤنۍ، سُہ نیرِ 12 ڈگری۔ اگر سم کرو پانہٕ ؤنۍ، سُہ نیرِ 90 ڈگری۔ یہِ چھُ کوسچن۔ تُہۍ ہیٚکِو پانہٕ تہِ کٔرِتھ تھوڑا، اَتھ چھُ تھوڑا تۄہہِ یہِ زور دیُن دٮ۪ماغَس پٮ۪ٹھ۔ اگر أسۍ اینگل زٕ نِمو، سپوز تۄہہِ وَنو کٲشِر پٲٹھی، أسۍ نِمو اینگل اَکھ، سپوز ہم اینگل لیں گے اینگل دو ہمیں لینے ہیں، تو ان کا ڈفرنس جو ہے وہ ہے 12۔ 12، اس کو ہمیں کرنا ہے ایکچولی۔ اس کو آپ خود کرو گے، اگر نہیں آئے گا تو مجھے کہنا گروپ میں کہ ہمیں نہیں آیا، تو اس کو آپ پھر میسج میں کہنا کہ ہمیں یہ نہیں آیا۔ تو بہرحال، اَمہِ پتہٕ چھُ بیٛاکھ اَسہِ case supplementary angles. Supplementary angle کم گٔے؟ سپلمنٹری اینگل گٔے تِم زٕ اینگلہٕ، یِہُنٛد سم آسہِ 180 ڈگری۔ زٕ اینگلہٕ، یِہُنٛد سم آسہِ 180 ڈگری، تِمن چھِ أسۍ وَنان گوٚبُر، انہیں ہم کہتے ہیں They are called supplementary angles. تو یہاں پر آپ دیکھ رہے ہو، جو پہلی ڈائیگرام ہے، اس میں دو اینگلز ہم نے لیے ہیں۔ گۄڈٕنِچ چھِ 60 ڈگری، دوٚیِم اینگل چھِ 120۔ سوال چھُ تۄہہِ وَنُن کہِ یِم، سوال چھُ، یِم زٕ چھا سپلِمنٹری؟ یعنی یِمن دۄن ہُنٛد سم چھا 180؟ اگر أسۍ 120 چھِ وٕنۍ، اَتھ کوٚر اَسہِ پلس 60 ڈگری۔ ٹوٹل کیٛاہ بَنہِ؟ ٹوٹل بَنہِ یہِ 180۔ گوٚو، اس لیے وَنو أسۍ، یِم زٕ اینگل چھِ سپلِمنٹری اینگلز۔ وۄنۍ یِمو دوٚیِم کیس۔ دوٚیِم کیسَس منٛز چھِ اَسہِ اینگل زٕ، 68، بیٛاکھ چھُ 112۔ یِہُنٛد ایڈ کَرو پانہٕ ؤنۍ، یِہُنٛد سم چھُ، یہِ چھا 180؟ اگر 112 چھُ وٕنۍ، اَتھ کَرو پلس، کَرہوس 68 ڈگری۔ یِم أسۍ ایڈ کَرو، یِہُنٛد ایڈ نیرِ برابر اَسہِ 180۔ چھا ٹھیٖک؟ تہٕ اس لیے وَنو أسۍ، یِم زٕ اینگلز چھِ سپلِمنٹری اینگلز۔ ٹھیٖک چھا؟ گۄڈٕ پَرو کمپلِمنٹری۔ کمپلِمنٹری پَرو أسۍ، یِہُنٛد سم آسہِ 90 ڈگری۔ بیٛاکھ گوٚو سپلِمنٹری۔ سپلِمنٹری گٔے تِم اینگلہٕ، یِہُنٛد سم آسہِ 180۔ اَمہِ پَتہٕ پَکو برونٛٹھ أسۍ۔ تۄہہِ چھُ سوال کہِ یِمن منٛز کم پیئر آف اینگلز چھِ سپلِمنٹری؟ یِمن منٛز کم پیئر آف اینگلز چھِ سپلِمنٹری؟ اگر گۄڈٕ نِمو أسۍ 110 بیٚیہِ 50، یِمن کَرو سم، 50 تہٕ بیٚیہِ گوٚو، یہِ گوٚو 160، گوٚو یِم زٕ چھِنہٕ سپلِمنٹری کینٛہہ۔ اَمہِ پَتہٕ نِمو دوٚیِم کیس أسۍ، 105 ڈگری بیٚیہِ 65، یِمن کَرو پانہٕ ؤنۍ ایڈ۔ 105 تہٕ پلس 65 گوٚو 170۔ تہٕ یہِ چھُنہٕ سپلِمنٹری کینٛہہ، نہ چھُ یہِ سپلِمنٹری، نہ چھُ یِم سپلِمنٹری۔ اَمہِ پَتہٕ نِمو أسۍ بیٛاکھ کیس، 150 ڈگری تہٕ بیٚیہِ 130، یِمن کَرو پانہٕ ؤنۍ ایڈ۔ 50 تہٕ 30 کوٗتاہ گوٚو؟ 160۔ 50 تہٕ 30 گوٚو 150 پلس 130، سُہ گوٚو برابر 160۔ اس لیے چھِ یِم سپلِمنٹری۔ اَمہِ پَتہٕ نِمو أسۍ بیٚیہِ زٕ، 45 تہٕ 45۔ 45 پلس 45 گوٚو 90، تہٕ یِم چھِنہٕ سپلِمنٹری کینٛہہ۔ تو اس میں ایک ہی کیس ہے جو سپلیمنٹری ہے، وہ ہے 50 ڈگری پلس 130 ڈگری۔ یِم وَنو سپلِمنٹری اینگلز۔ اَمہِ پَتہٕ تھاو أسۍ پوٗرٕ توجہ۔ یہاں پر ہمیں کچھ ڈائیگرام دیے گئے ہیں۔ یَتھ منٛز چھُ وٕچھُن کہِ یِم زَن اینگلز چھِ، یِم چھا ایڈجسنٹ؟ اگر نہٕ چھِنہٕ کِہیٖنۍ تہٕ تیٚلہِ کیٛازِ چھِنہٕ ایڈجسنٹ؟ ایڈجسنٹ اینگلہٕ کم گٔے؟ یِم اینگلہٕ یِمن زَن اکھ سایڈ کامن آسہِ، تِم اینگلہٕ یِمن اکھ سایڈ کامن آسہِ، یِمن اکھ سایڈ کامن آسہِ، یِم زَن اینگل آسان لَرِ لوٚر، تِمن چھِ وَنان أسۍ ایڈجسنٹ اینگلز۔ یَتھ سپوز نِمو گۄڈٕنِچ فِگر، اَتھ منٛز چھِ اینگل زٕ، اینگل 1 تہٕ اینگل 2۔ اینگل 1 چھُ لَرِ کۄس اینگل؟ اینگل 2۔ یِمن چھِ منٛزٕ اَکوے سایڈ کامن، یِمن چھُ منٛزس اکھ سایڈ کامن۔ أکہِ یہِ چھا ٹھیٖک؟ یہِ سایڈ چھِ یِوان کامن۔ یہِ اینگل تہٕ یہِ اینگل، اینگل 1 تہٕ اینگل 2، یِم چھِ ایڈجسنٹ اینگلز۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ بیٛاکھ کیس، بیٛاکھ کیس چھُ اینگل 1 تہٕ اینگل 2، یَتھ منٛز یِمن چھُ اکھ سایڈ کامن، یِمن چھُ یہِ سایڈ کامن، تہٕ یِم اینگلز زٕ چھِ پانہٕ ؤنۍ ایڈجسنٹ۔ یُس زَن ترٛیٚیِم کیس چھُ، بیٚیہِ چھُ ترٛیٚیِم کیس، وۄنۍ چھُ ترٛیٚیِم کیس، اَتھ منٛز چھُ وٕچھان أسۍ، اَتھ منٛز چھُنہٕ یہِ اینگل 1 چھُنہٕ کِہیٖنۍ adjacent to angle 2۔ Angle 1 is not adjacent to angle 2۔ تِکیٛازِ اَتھ منٛز چھُ وٕچھان تُہۍ، اَتھ منٛز چھُ اَکھ خیال تۄہہِ یاد تھاوُن، اَکھ چیٖز تۄہہِ یاد تھاوُن، اینگلہٕ زٕ چھِ آسان ایڈجسنٹ تیٚلے، ییٚلہِ تِمَن منٛز اَکھ سایڈ کامَن آسہِ تہٕ بیٚیہِ تِم باقٕے سایڈ یِم کامَن آسان کِہیٖنۍ، تِم چھِ أکِس پویِنٛٹَس پٮ۪ٹھ رَلان۔ یَتھ منٛز چھُ یہِ پویِنٛٹ، یہِ سایڈ تہٕ یہِ سایڈ، یِم چھِ رَلان یَتھ پویِنٛٹَس پٮ۪ٹھ ییٚتٮ۪تھ۔ یہِ سایڈ تہٕ یہِ سایڈ، یہِ چھُ رَلان یَتھ پویِنٛٹَس پٮ۪ٹھ۔ یَتھ منٛز چھِ یِم سایڈ، یہِ سایڈ چھُنہٕ رَلان یَتھ سایڈَس سۭتۍ کُنے جایہِ۔ حالانکہِ یِمَن چھُ کامَن پویِنٛٹ کِہیٖنۍ۔ گوٚو یہِ، یِم چھِنہٕ، یہِ اینٛگل 1 تہٕ اینٛگل 2 یَتھ منٛز، they are not adjacent. اس میں ہم دیکھتے ہیں اینگل 1، اینگل 2، ان کا کامن سائیڈ ہے، یہ ان کا کامن سائیڈ ہے، تو انہیں ہم کہتے ہیں ایڈجیسنٹ اینگلز۔ تو اس میں بھی ہم دیکھتے ہیں، یہ اینگل 1 جو ہے اور اینگل 2، they are adjacent. ان کا ایک سائیڈ کامن ہے، یہ سائیڈ ان کا کامن ہے۔ ٹھیک ہے۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ سوال تۄہہِ، تُہۍ ؤنِو سا یَتھ منٛز are the following adjacent angles؟ تۄہہِ چھُ وَنُن کہِ یِم اینٛگل چھا ایڈجسنٹ۔ گۄڈٕنیُک کیس چھُ اَتھ منٛز، گۄڈٕنیُک کیس، اینٛگل AOB، ایک ہی اینٛگل، اینٛگل AOB، ٹھیٖک چھا؟ دَپان یہِ اینٛگل چھا ایڈجسنٹ ٹُو اینٛگل BOC؟ BOC گوٚو کہِ یہِ BOC، BOC۔ Angle AOC چھا ایڈجسنٹ اینٛگل BOC یَس؟ جواب چھُس یَس، تِکیٛازِ یُس AOB تہٕ بیٚیہِ BOC چھُ، یِمَن چھُ اَکھ سایڈ کامَن، کامَن سایڈ چھُ یِمَن، یہِ سایڈ چھُ یِمَن کامَن، أکی سایڈ۔ یعنی BO side چھُ کامَن، BO side چھُ AO یَس تہِ، یہِ BO side چھُ OC یَس تہِ۔ لہذا وَنو أسۍ، یِم چھِ اینٛگلہٕ ایڈجسنٹ۔ دوٚیِم case, BOD، angle BOD، angle BOD، أکی اینٛگل، بہٕ ہاوٕ تۄہہِ ییٚتٮ۪تھ أکی اینٛگل۔ BOD تہٕ اینٛگل BOC، BOD تہٕ BOC۔ یِم چھا ایڈجسنٹ؟ BOD تہٕ BOC، BOC گوٚو یہِ اینٛگل BOC، بیٛاکھ گوٚو BOD۔ یِم چھِنہٕ ایڈجسنٹ کینٛہہ، تِکیٛازِ یِمَن چھُنہٕ کامَن سایڈ منٛزَس کِہیٖنۍ۔ یہِ گوٚو، أسۍ وَنو أسۍ ایڈجسنٹ اینٛگل گٔے تِمہٕ، تِم اینٛگل یِمَن زَن اَکھ سایڈ آسہِ منٛز کامَن، تہٕ تِم گٔے ایڈجسنٹ اینٛگلٕز۔ اَمہِ پَتہٕ بیٛاکھ کوسچن، بیٛاکھ ٹاپِک اَسہِ، لیٖنیَر پیَر آف اینٛگلٕز کَم گٔے؟ لیٖنیَر پیَر آف اینٛگلٕز کَتھ چھِ أسۍ وَنان؟ لیٖنیَر پیَر آف اینٛگلٕز، یِم گٔے تِم ایڈجسنٹ اینٛگلٕز یِہُنٛد نان کامَن سایڈ آسہِ اَپوزِٹ رے۔ بہٕ وَنہٕ بیٚیہِ اَکہِ پھِرِ۔ لیٖنیَر پیَر کَم گٔے؟ لیٖنیَر پیَر آف اینٛگلٕز گٔے، یِم گٔے تِم ایڈجسنٹ اینٛگلٕز، اَکھ اینٛگل آسہِ لَرِ بیٛاکھ اینٛگل، مگر تِہُنٛد نان کامَن سایڈ آسہِ اَپوزِٹ رے۔ مطلب، یُس زَن گۄڈٕنیُک ڈایگرام چھُ، تِم چھِ اینٛگلہٕ تہٕ یہِ چھُ زٕ، اینٛگل 1 تہٕ اینٛگل 2۔ یِم چھِ اینٛگلہٕ زٕ، یِم چھِ ایڈجسنٹ اینٛگلٕز، تِکیٛازِ یِمَن چھُ اَکھ سایڈ کامَن، یہِ سایڈ چھُ یِمَن کامَن۔ گوٚو، یِم چھِ اینٛگلہٕ زٕ ایڈجسنٹ۔ مگر اَسہِ چھُ وَنُن تۄہہِ وۄنۍ، یِم چھا لیٖنیَر پیَر؟ لیٖنیَر پیَر مطلب گوٚو، ییٚلہِ یِمَن سایڈ آسہِ، ییٚلہِ یِمَن نان کامَن سایڈ آسہِ اَپوزِٹ رے۔ یِمَن چھُ نان کامَن سایڈ، اَتھ منٛز وٕچھان یہِ سایڈ تہٕ بیٚیہِ أکِس سایڈ۔ یِم چھِ نان کامَن سایڈ، یہِ چھُ پَنُن سایڈ، یہِ چھُ پَنُن سایڈ۔ کامَن سایڈ چھُ وۄنۍ یہِ اَکھ۔ یِم زٕ چھِ نان کامَن سایڈ، مگر یِم چھِ اَپوزِٹ رے۔ تُہۍ مٲنۍتو، أسۍ مٲنۍتو او، سپوز، ییٚتہِ پویِنٛٹ۔ یہِ او چھُ، یہِ رے چھُ اَکھ نیران یہِ دٔچھُن کُن، بیٛاکھ رے چھُ نیران کھووُر کُن۔ او پٮ۪ٹھ چھِ نیران زٕ رے، اَکھ گٔے یَپٲرۍ دٔچھِنۍ کُن رے، بیٛاکھ گٔے کھووُر کِنۍ۔ یِم رے زٕ چھِ، یِم چھِ اَپوزِٹ رے۔ یِم چھِ اَپوزِٹ رے۔ تہٕ یہِ اَکھ سایڈ چھُ یِوان کامَن۔ لہذا یِم چھِ اینٛگلہٕ زٕ چھِ اَتھ منٛز، یِمَن چھِ أسۍ وَنان linear pair of angles. Linear pair of, اَکھ چھِ یِم ایڈجسنٹ، بیٚیہِ چھِ یِمَن نان کامَن سایڈ چھِ یِوان، تِم چھِ اَپوزِٹ ریز۔ لہذا چھِ یِم چھِ لیٖنیَر پیَر آف اینٛگلٕز۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ اگر تُہۍ دِیِو مےٚ بیٛاکھ ایٚگزامپٕل، دوٚیِم ایٚگزامپٕل چھِ اَتھ منٛز، یہِ اینٛگل 1 چھا تہٕ اینٛگل 2 چھِ، حالانکہِ یِم چھِ ایڈجسنٹ، وۄنۍ چھِ تُہۍ وَنان یِم چھا لیٖنیَر پیَر؟ یِم چھِنہٕ لیٖنیَر پیَر کِہیٖنۍ۔ وۄنۍ چھُ سوال واے، کیوں؟ تِکیٛازِ اگر أسۍ سپوز نِمو کہِ رے نِمو أسۍ، سپوز أسۍ ناو دِمو او، سپوز بہٕ نِمہٕ یہِ او پی، یُس یہِ او پی رے چھُ، سپوز بہٕ نِمہٕ بیٛاکھ رے او کیو۔ یہِ او پی، یُس او پی رے چھِ، یہِ او پی رے، یہِ چھُنہٕ اَپوزِٹ کِہیٖنۍ او کیوَس۔ لہذا وَنو أسۍ یَتھ منٛز دوٚیِم ڈایگرٛام چھُ، اَتھ منٛز چھِ نان کامَن سایڈ، یِم چھِنہٕ اَپوزِٹ پانہٕ ؤنۍ کینٛہہ۔ یِم چھِنہٕ اَپوزِٹ ریز کِہیٖنۍ۔ گۄڈٕنِکِس منٛز چھِ یِم ٲسۍ گۄڈٕنِکِس منٛز اَپوزِٹ ریز، مگر یَتھ منٛز چھِنہٕ یِم اَپوزِٹ کِہیٖنۍ۔ لہذا وَنو أسۍ اینٛگل 1 تہٕ اینٛگل 2، یِم چھِ ایڈجسنٹ، مگر یِم چھِنہٕ لیٖنیَر پیَر آف اینٛگلٕز کینٛہہ۔ کلیئر؟ اچھا، اگر تُہۍ وٕچھِو اَتھ منٛز گۄڈٕنِکِس منٛز اَتھ منٛز چھِ اَپوزِٹ ریز، یِم نان کامَن سایڈٕز، یہِ اینٛگل 1 تہٕ اینٛگل 2 اگر وۄنۍ ایڈ کَرو أسۍ، اینٛگل 1 تہٕ پلس اینٛگل 2، یِہُنٛد جمع چھُ یِوان 180 ڈگری۔ کتنا آتا ہے؟ 180 ڈگری۔ تو یہ ایک اہم بات آپ کو یاد رکھنی ہے، جو لینئر پیئر آف اینگلز ہوتے ہیں، ان کا سم جو ہوتا ہے، ان کا جو ٹوٹل ہوتا ہے، وہ ہوتا ہے 180 ڈگری۔ گوٚو تَمہِ وَنہٕ گوٚو اینگل 1 پلس اینگل 2، یِہُنٛد سم کوٗتاہ آسہِ؟ 180 ڈگری۔ تہٕ یِمن چھِ وَنان لیٖنیَر پیَر آف اینگلٕز۔ یِمن اکھ سایڈ آسہِ کامن تہٕ بیٚیہِ یِم نان کامن سایڈ آسان، نان کامن سایڈ، تِم آسان اَپوزِٹ ریز۔ تِمن اینگلن چھِ وَنان لیٖنیَر پیَر آف اینگلٕز۔ تہٕ بیٚیہِ تھٲیِو اکھ یاد، یِم زَن آسان چھِ یِم لیٖنیَر پیَر آف اینگلٕز، یِم چھِ آسان، لیٖنیَر پیَر آف اینگلٕز چھِ آسان، یِم چھِ آسان گوٚبُر supplementary. They are what? Supplementary. Supplementary مطلب گوٚو یِہُنٛد سم چھُ آسان 180 ڈگری۔ ٹھیک ہے؟ ہاں، تو اگر آپ سے کوئی کہے گا لینئر پیئر آف اینگلز کا سم کتنا ہوتا ہے، are they supplementary or complementary, تو آپ کہو گے linear pair of angles are always supplementary. ان کا سم جو ہوتا ہے وہ ہوتا ہے 180 ڈگری۔ اَمہِ پَتہٕ پَکو برونٛٹھ أسۍ، یَتھ منٛز یُس ڈایگرام یَتھ ہٲوِتھ چھُ، یَتھ منٛز چھُ وَنُن لینئر پیئر آف اینگل کۄس بَنایہِ۔ اَتھ منٛز کم چھُ بَناوان لینئر پیئر آف اینگلز، یعنی یِہُنٛد سم آسہِ 180۔ اگر تُہۍ گۄڈٕنیُک یہِ، گۄڈٕنِکِس منٛز چھُو تُہۍ 140 تہٕ پلس 40، یہِ بَنہِ اَسہِ کُل، کُل بَنہِ اَسہِ یہِ 180، گوٚو یہِ بَنہِ لینئر پیئر۔ اگر دوٚیِم ڈایگرام وٕچھو، 6 تہٕ 6 گٔے 12، 6 6 گٔے، تو جو دوسری ہے، یہ لینئر پیئر نہیں ہے۔ دس از، یہاں پر یہ ہے لینئر پیئر، کیونکہ ان کا جو سم آتا ہے وہ آتا ہے 180، اس میں ان کا سم جو ہے وہ آتا ہے 120، تو یہ یہاں پر لینئر پیئر نہیں ہے۔ اَمہِ پَتہٕ چھُ اَسہِ بیٛاکھ ترٛیٚیِم، 80 تہٕ 90، 80 پلس 90 گوٚو 170، تو یہ بھی لینئر پیئر نہیں ہے، کیونکہ ان کا ایڈ آنا چاہیے 180 ڈگری۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَسہِ لاسٹ پارٹ، 115 ڈگری تہٕ بیٚیہِ 65 ڈگری، یِہُنٛد سم کوٗتاہ یی اَسہِ؟ 180۔ لہذا چھُ یہِ لینئر پیئر۔ چھا ٹھیٖک؟ اس لیے تھٲیِو تُہۍ یاد، لینئر پیئر آف اینگل گٔے تِم اینگلہٕ یِمن ہُنٛد سم آسہِ 180 ڈگری، یعنی اینگل چھِ آسان سپلمنٹری، بیٚیہِ چھِ آسان یِمن وَن کامن سایڈ، تہٕ نان کامن سایڈ چھِ آسان اپوزِٹ ریز، اپوزِٹ ریز۔ اس کے بعد ایک اہم بات ہے اس میں، وہ ہے ورٹیکلی اپوزڈ اینگلز کیا گٔے؟ ورٹیکلی اپوزڈ اینگل کتھ چھِ أسۍ ونان؟ ڈایگرامس چھِ وٕچھان تہٕ گوٚبُر، أسۍ یِمو لاینہٕ زٕ، سپوز یِمو پینسل زٕ، پینسل چھِ کران پانہٕ ؤنۍ کران کراس أکِس پوینٹس پٮ۪ٹھ۔ یہاں پر یہ جو پوائنٹ ہے، اَتہِ چھِ کَران یِم کرٛاس۔ یا سپوز یِمَن لاینہٕ زٕ، ییٚلہِ لاینہٕ زٕ دِمو وٕنۍ، یِم کَران أکِس پویِنٛٹَس پٮ۪ٹھ کَران یِم پانہٕ ؤنۍ کَٹ۔ یہاں پر یہ پوائنٹ ہے، اَتہِ چھُ کَران یہِ کَٹ، یِم لاینہٕ زٕ۔ اَتہِ چھِ بَنان ژور اینٛگلہٕ۔ فی الحال چھِ یِوان ژور اینٛگلہٕ۔ Angle 1، angle 2، angle 3، angle 4۔ Angle 1، angle 2، angle 3، angle 4۔ Angle 1س کُس اینٛگل چھُ اپوزِٹ؟ یعنی اَتھ کُس اینٛگل مُخٲلِف؟ یَتھ اینٛگل 1س چھُ اینٛگل 3 اپوزِٹ۔ اگر اینٛگل 2 نِیو گوٚبُر، اَتھ چھُ اینٛگل 4 اپوزِٹ۔ چھا ٹھیٖک؟ یعنی سیوٚدُے سیوٚد چھُ اَتھ ہورٕ اینٛگل 4۔ 1س چھُ سیوٚدُے سیوٚد بۄنہٕ کِنۍ اینٛگل 3۔ ؤرٹِکلی چھُ، یا ؤرٹِکلی وٕچھو، ؤرٹِکلی سیوٚدُے وٕچھو بۄن کُن۔ اینٛگل 1س چھُ ؤرٹِکلی یِوان اینٛگل 3۔ اینٛگل 2 چھُ یِوان ؤرٹِکلی بۄن کُن ہورٕ اینٛگل 4۔ تہٕ یِمن اینٛگل چھِ وَنان vertically opposite angles, vertically opposite pair of angles۔ چھا ٹھیٖک؟ ہاں۔ اس لیے ہم کہیں گے اینگل 1 اینڈ اینگل 3 جو ہے، they are pair of vertically opposite angles، ٹھیک ہے، ورٹیکلی اپوزٹ اینگلز۔ تو ادر ایک، اس میں جو ایک اور پیئر ہے وہ کیا ہے؟ تو ہم کہیں گے اینگل 2 اور اینگل 4، یہ بھی کیا ہے؟ They are also vertically opposite pair of angles۔ اب ایک سوال ہے یہاں پر، کیا اینگل 1 برابر ہے اینگل 3 یا اینگل 2 چھا برابر اینگل 4س؟ یوٗتاہ اینگل 2 آسہِ، تیوٗتاہ آسہِ اینگل 4، یوٗتاہ اینگل 1 آسہِ، تیوٗتاہ آسہِ اینگل 3۔ تہٕ بظٲہِر چھُ اَسہِ باسان یَس۔ ییٚلہِ وٕچھو أسۍ بظٲہِر، أسۍ چھِ وَنان یَس، اینگل 1 آسہِ برابر اینگل 3س، اینگل 2 آسہِ برابر اینگل 4، یعنی vertically opposite pair of angle چھِ آسان اِکوَل۔ یِم چھِ آسان اِکوَل۔ وۄنۍ وٕچھو أسۍ، یہِ چھا برابر، چھا پوٚز؟ یَتھ ڈایگرٛامَس چھِ وٕچھان گوٚبُر، اَتھ منٛز چھِ وٕچھان لاینہٕ زٕ، L تہٕ M، L تہٕ M۔ یِم چھِ کران پانہٕ ؤنۍ کران جویِن یَتھ پویِنٛٹَس پٮ۪ٹھ۔ یَتھ ژور اینگل بَنان۔ اینگل 1 چھُ، اَتھ چھُ ؤرٹِکلی اَپوزِٹ اینگل 3، اینگل 2 چھُ ؤرٹِکلی اَپوزِٹ اینگل 4۔ چھا ٹھیٖک؟ وۄنۍ کَرو یہِ روٹیٹ، یِم لاینہٕ نَژناوہوکھ۔ ییٚلہِ أسۍ یہِ نَژناوو، أسۍ کَرو تھوڑا، کَرو روٹیٹ، یہِ کَرو اِنٹَرچینج، تاکہِ 2 واتہِ 2ٕچ جاے 4، 4 واتہِ 2س نِش، 1 واتہِ 3س نِش، 3 واتہِ 1س نِش۔ اَتہِ چھُس نَنان کہِ 1 چھُ برابر 3س یا 2 چھُ برابر۔ اَتھ منٛز ییٚلہِ أسۍ کَرو یِم پانہٕ ؤنۍ، کَرو یِمَن جاے چینج۔ أسۍ پھِرو گولَس منٛز، یہِ 1 کِس جایہِ واتہِ 3، 3 کِس جایہِ 1۔ چھا ٹھیٖک؟ 2 نِمو 4س نِش، 4 واتہِ 2س نِش۔ گوٚو 2 رَٹہِ 4 جاے، 4 رَٹہِ 2 جاے۔ اَتہِ چھُ نَنان کہِ اینگل، اَمہِ روٹیشن نِش چھُ نَنان کہِ اینگل 1 چھُ برابر اینگل 3س، اینگل 2 چھُ برابر اینگل 4س۔ اس لیے کوٚر اَسہِ کنکلوٗڈ، ییٚلہِ زٕ لاینہٕ کران اِنٹرسیکٹ، پانہٕ ؤنۍ ژَٹان کُنہِ پویِنٛٹَس پٮ۪ٹھ، ؤرٹِکلی اَپوزِٹ اینگلز یِم آسان چھِ، تِم چھِ آسان برابر۔ They are equal, they are equal. I will repeat topic. اَسہِ پوٚر آز، آز پوٚر اَسہِ لاین سیگمنٹ چھِ پَے، لاین سیگمنٹ کیٛاہ گوٚو؟ یَتھ زٕ اینڈ آسَن، لاین گٔے سۄ یَتھ نہٕ اینڈ آسہِ کِہیٖنۍ، یُس اینڈ لیس آسہِ، تہٕ رے گٔے سۄ لاین یَتھ زَن اَکہِ اَندٕ اینڈ آسہِ، بیٚیہِ اَندٕ آسہِ سٹارٹ گژھان، تہٕ بیٚیہِ اَندٕ آسہِ نہٕ اینڈ تَتھ کِہیٖنۍ، تَتھ چھِ وَنان رے۔ تہٕ اَمہِ پَتہٕ ووٚن اَسہِ کَمپٕلِمٮ۪نٛٹرٛی اینٛگلٕز کیٛاہ گٔے؟ زٕ اینٛگلہٕ یِہُنٛد سَم آسہِ 90 ڈگری، تِمَن چھِ وَنان کَمپٕلِمٮ۪نٛٹرٛی اینٛگلٕز۔ تہٕ ڈایگرٛام وٕچھِو تُہۍ، گۄڈٕنِچ ڈایگرٛام، یہِ چھُ کَمپٕلِمٮ۪نٛٹرٛی، تہٕ دوٚیِم زٕ اینٛگلہٕ چھِ، دوٚیِم زٕ، یِم تہِ چھِ کَمپٕلِمٮ۪نٛٹرٛی۔ نہ، سوری، یِہُنٛد سَم چھُ 100، یِم چھِ کَمپٕلِمٮ۪نٛٹرٛی کینٛہہ۔ تہٕ بیٛاکھ، اَمہِ پَتہٕ چھُ یَتھ منٛز تہِ ڈایگرٛامَس کَمپٕلِمٮ۪نٛٹرٛی کَم چھِ، کَمپٕلِمٮ۪نٛٹرٛی گٔے تِم، یِہُنٛد سَم آسہِ 90 ڈگری۔ بیٛاکھ ٹاپِک چھُ سپلِمٮ۪نٛٹرٛی اینٛگلٕز۔ سپلِمٮ۪نٛٹرٛی اینٛگل گٔے تِم، یِہُنٛد سَم آسہِ 180 ڈگری۔ تہٕ ڈایگرٛامَس تہِ وٕچھان تُہۍ گوٚبُر، 60 پلس 120، اَمیُک سَم چھُ نیران اَسہِ 180 ڈگری۔ اس لیے چھِ یِم گٔے سپلِمٮ۪نٛٹرٛی اینٛگلٕز۔ دوٚیمِس کیسَس منٛز چھُ وٕچھان تہٕ اَتہِ تہِ چھُ یِہُنٛد سَم نیران 180، اس لیے چھِ یِم تہِ سپلِمٮ۪نٛٹرٛی اینٛگلٕز۔ تہٕ پَتہٕ یَتھ ڈایگرٛامَس چھُ، اَسہِ چھُ ڈایگرٛام ژور پیَر، اَتھ منٛز چھُ وٕچھان، اَتھ منٛز چھُ اَکٲے وٕچھان تُہۍ، یُس اَتھ منٛز ترٛیٚیِم کیس چھُ، 50 تہٕ 130، یِم چھِ یِم زٕ اینٛگلہٕ سپلِمٮ۪نٛٹری اینٛگلٕز۔ اَمہِ پَتہٕ اوس اَتھ منٛز بیٛاکھ اہم کَتھ کہِ ایڈجسنٹ اینٛگلٕز کَم گٔے؟ تِم اینٛگلہٕ یِم زَن آسان لَرِ لوٚر، أکِس اینٛگلہِ آسہِ بیٛاکھ اینٛگل لَرِ، یعنی اینٛگلہٕ زٕ یِمَن اَکھ سایڈ کامَن آسہِ۔ تِم اینٛگلہٕ زٕ یِمَن اَکھ سایڈ کامَن آسہِ، تِمَن چھِ وَنان ایڈجسنٹ اینٛگلٕز۔ تہٕ ڈایگرٛام چھِ وٕچھان گوٚبُر تُہۍ، گۄڈٕنیُک ڈایگرٛام یا دوٚیِم چھُ وٕنۍ، یِمَن چھُ اَکھ سایڈ کامَن منٛزَس۔ تہٕ اس لیے وَنو أسۍ، یِم زَن اینٛگلہٕ چھِ، اینٛگل 1، اینٛگل 2، یِم چھِ ایڈجسنٹ اینٛگلٕز۔ یا یِتھَے کٔنۍ چھِ ڈایگرٛام 4، اَتھ منٛز چھِ یِم ایڈجسنٹ۔ یا تُہۍ نِیِو لاسٹ ڈایگرٛام، اَتھ منٛز تہِ چھِ یِم اینٛگلہٕ زٕ، یِم چھِ ایڈجسنٹ اینٛگلٕز۔ مگر جو تیسرا کیس ہے، اس میں اینگل جو ہے، یہ ایڈجسنٹ نہیں ہے۔ ٹھیک ہے، تو اس کے بعد linear pair of angle. Linear pair of angles کم گٔے؟ یِم گٔے تِم ایڈجسنٹ اینٛگلٕز یِمن اکھ سایڈ آسہِ کامن تہٕ بیٚیہِ یِم باقٕے زٕ سایڈ آسان، نان کامن سایڈٕز، تِم آسان اپوزِٹ ریز، اپوزِٹ ریز۔ تہٕ یِمن اینٛگلن چھِ تَمہِ ساتہٕ وَنان أسۍ، ییٚمہِ ساتہٕ گٔے لیٖنیَر پیَر آف اینٛگلٕز۔ تہٕ گۄڈٕنِچ ڈایگرٛام چھِ وٕچھان تُہۍ، اَتھ منٛز چھِو تُہۍ وٕچھان، اَتھ منٛز چھِ اینٛگل 1 تہٕ اینٛگل 2، اَتھ منٛز یِمن چھِ اَکھ سایڈ کامن۔ البتہ یور یِمن زَن یِم سایڈ چھِ نان کامن سایڈٕز، یِم چھِ اپوزِٹ ریز، جو یہاں پر میں نے یہاں پر دکھایا آپ کو۔ تو لہذا یِم زَن یِم اینٛگل 1، اینٛگل 2 چھِ، یِمن چھِ وَنان أسۍ لیٖنیَر پیَر آف اینٛگلٕز۔ بیٚیہِ چھِ بیٛاکھ اہم کَتھ یاد تھاوُن، یِہُنٛد سم چھُ آسان 180۔ یُس زَن دوٚیِم ڈایگرٛام چھُ، اَتھ منٛز یہِ اینٛگل 1 تہٕ اینٛگل 2 چھِ، یِم چھِ ایڈجسنٹ اینٛگلٕز، مگر یِم چھِنہٕ لیٖنیَر پیَر آف اینٛگلٕز کینٛہہ، تِکیٛازِ یِمن زَن نان کامن سایڈ چھُ، سُہ نان کامن سایڈ چھُنہٕ، تِم چھِنہٕ اپوزِٹ ریز یِوان لَبنہٕ کینٛہہ، لہذا چھِنہٕ یِم لیٖنیَر پیَر آف اینٛگلٕز کینٛہہ۔ چھا ٹھیٖک؟ تہٕ أتھۍ منٛز وٕچھِو تُہۍ، یِم زَن لیٖنیَر پیَر آف اینٛگلٕز آسان چھِ، یِہُنٛد سم چھُ آسان 180 ڈگری۔ لہذا لیٖنیَر پیَر آف اینٛگلٕز چھِ آسان سپلِمٮ۪نٛٹری۔ سپلِمٮ۪نٛٹری گوٚو اَمہِ لحاظہٕ کہِ یِہُنٛد سم چھُ آسان 180 ڈگری۔ چھا ٹھیٖک؟ تہٕ لاسٹَس منٛز پوٚر اَسہِ بیٛاکھ ٹاپِک، ؤرٹِکٔلی اَپوزِٹ اینٛگلٕز۔ گٔے تِم اینٛگلہٕ یِم زَن آسان ؤرٹِکٔلی اَپوزِٹ پانہٕ ؤنۍ۔ یِم چھِ بَنان تیٚلے، ییٚلہِ لاینہٕ زٕ کَران پانہٕ ؤنۍ کَٹ أکِس پویِنٛٹَس پٮ۪ٹھ۔ سپوز ڈایگرٛام منٛز چھُ وٕچھان تُہۍ، زٕ لاینہٕ چھِ کَران کَٹ یا أسۍ دِمو زٕ پٮ۪نسَل، یِم چھِ کَران پانہٕ ؤنۍ کَران کرٛاس أکِس پویِنٛٹَس پٮ۪ٹھ۔ اَتہِ تہِ چھِ بَنان ژور اینٛگلہٕ، اینٛگل 1، اینٛگل 2، اینٛگل 3، اینٛگل 4۔ اینٛگل 1س چھُ بٔنۍ کِنۍ opposite angle, angle 3، vertically opposite. Angle 2س چھُ ؤرٹِکٔلی اَپوزِٹ اینٛگل 4۔ لہذا یِمَن چھِ وَنان أسۍ vertically opposite pair of angles. تہٕ اَتھ منٛز یُس اینٛگل 1 چھُ، یہِ چھُ آسان برابر اینٛگل 3س، تہٕ اینٛگل 2 چھُ آلویز آسان برابر اینٛگل 4س۔ تہٕ یِمَن چھِ أسۍ وَنان vertically opposite pair of angles. تو آج کے لیے اتنا کافی ہے۔ تو انشاءاللہ ٹمارو، کل ہم نیا ٹاپک لے کر آئیں گے۔ تو تب تک کے لیے خدا حافظ۔